اَتہِ تُہۍ وٕچھان ٲسِو مرد حضرات ڈرٛگٕس کٕننَس منٛز تہٕ چٮ۪نَس منٛز مُبتلا گٔمٕتۍ، تہٕ سۭتۍ سۭتی چھِو تُہۍ سِکریٖنَس پٮ۪ٹھ وٕچھان جموں کشمیٖر پُلیٖسَن چھِ آز زٕ خاتوٗنہٕ رَچمَژٕ، یِم ڈرٛگٕس چھِ آسمَژ چٮ۪وان تہِ تہٕ یہِ کٕنان تہِ۔ یِمَن نِش یِم بٔڑۍ زٕ بیگ رٔٹِکھ۔ سۭتۍ سۭتۍ چھِ جموں کشمیٖر پُلیٖس چھِ زٕ خاتوٗنہٕ یِمَن سۭتۍ کھڑا۔ یِم خاتوٗنہٕ یَژھان چھِ کہِ پَنُن قوم پَکناوون أسۍ برونٛٹھ، أسۍ نِمہون پَنُن قوم ترقی کُن، تہٕ یِم زَن گَن 200 چھِ یِم زٕ خاتوٗن۔ کَتہِ چھِ ہُم خاتوٗنہٕ زٕ یَژھان کہِ سون یُس نوجوان نسل چھُ، سُہ کَرہون أسۍ تباہہِ سکر، کَرون أسۍ پَنُن نوجوان۔ تُہۍ وٕچھِو، بٔڑۍ زٕ بیگ رٔٹۍ یِمَن شُپین پُلیٖسَن، یِمَن زَنٮ۪ن دۄن نِش، یِمَن پٮ۪ٹھ اَکھ FIR آو لانچ کرنہٕ۔ پُلیٖس کہِ مُطابِق چھِ أسۍ تۄہہِ نِش یہِ واتناوان یہِ کَتھ۔ بٔڑۍ بیگ ہے ہے چھِ سانہِ مستوٗرات گَرِ نیران، بروسٕے چھُنہٕ کیٛاہ ہٮ۪تھ چھِ نیران۔ اگر نہٕ جموں کشمیٖر پُلیٖس آسہِ تہٕ مےٚ چھُنہٕ باسان لُکَن آسہِ جیٖنا حرام کوٚرمُت یِتھیو زنانو تہٕ یِتھیو مردو یِم ڈرٛگَس منٛز چھِ مُبتلا گٔمٕتۍ۔